ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد سبق کٲشرُک، اَن پوش تیٚلہِ ییٚلہِ وَن پوشہِ۔ اَن گوٚو غذا تہٕ وَن گٔے جنگل۔ حضرت شیخ نوٗر الدیٖن نوٗرانی شیخ العالم سُنٛد یہِ دوٚپ، دوٚپ گٔے کَتھ وَنُن۔ اَن پوش تیٚلہِ ییٚلہِ وَن پوشہِ چھِ آز تہِ تِتھَے پٲٹھۍ لگہار، یُتھ شیخ العالمہٕ سٕنٛدِ زمانہٕ، یعنی اَلہٕ پَلہٕ 650 ؤری برٛونٛہہ اوس۔ دَپان، کُلۍ ہسا چھِ وَنَن منٛز تہِ آسان تہٕ پاتھلٮ۪ن منٛز تہِ۔ وَنَن ہٕنٛدۍ کُلۍ چھِ ؤہری کِس ؤہرِیَس سبٕز روزان۔ دَپان، یُس ہسا وَن چھِ، اَتہِ ہسا چھِ، یہِ ہسا چھِ اَسہِ لٔکٕر دِوان، یَتھ أسۍ مکان چھِ بَناوان، کٔدٕل چھِ بَناوان، ہاوُس بوٹ چھِ بَناوان۔ زٔمیٖندٲری ہٕنٛدۍ سامان خٲطرٕ چھِ واریاہ لٔکٕر أسۍ اَنان۔ دَپان، بیٚیہِ ہسا چھِ یِم کُلۍ اَسہِ واریاہ کینٛہہ چیٖز دِوان، رَبَر چھِ دِوان، کاکَذ چھِ دِوان۔ دَپان، اگر نہ سا کاکَذ آسہِ تہٕ اِنسانَن نہ سا آسہِ ہے نہٕ ترقی کٔرمٕژ کِہیٖنۍ۔ دَپان، وَن ہسا چھِ اَسہِ زالُن تہِ یاف تھاوان۔ یاف تھاوُن کیٛاہ گوٚو؟ زالُن چھُ اَسہِ ہمیشہِ یِمو وَنو منٛز آسان۔ تہٕ زالُن گوٚو، یُس ہسا أسۍ یہِ زیُن چھِ گَرِ زالان۔ دَپان، وَنَن منٛز ہسا چھِ تِم لۄکچہِ بوٗٹہِ تہٕ پوش آسان، یِمَن ہسا دَوا چھُ یِوان بَناونہٕ۔ دَپان، یِم ہسا یِم وَن چھِ، یہِ ہسا چھُ، وَن گٔے جنگل۔ وَن ہسا چھُ جاناوارَن ہُنٛد مالیُن۔ یٲگۍ پَشَن، پٔشۍ گٔے جانوَر، یٲگۍ گٔے یِم پھیران آسَن، آوارٕ آسَن پھیران اَتھ جنگلَس منٛز اورٕ یور۔ سٕہہ، شال، ہانٛگل، ہاپت، روٗسۍ کَچہِ بیترِ جانوَرَن ہٕنٛز چھِ یہِ چھَپَن جاے، روزَن جاے۔ دَپان، وَنَن منٛز ہسا چھِ سِوۍ چاروٲے، سِوۍ گٔے یِم أسۍ گَرِ آسو رَچھان، پَتہٕ آسو أسۍ جنٛگلَس منٛز ترٛاوان یِم گاسہٕ کھیٚنہِ۔ دَپان، یِم ہسا یِم وَن چھِ، یِم ہسا چھِ یِم سانہِ زٔمیٖنُک حُسُن ہُرراوان، خوٗبصوٗرتی۔ دَپان، وَن چھِ اَن دِوان، اَن گوٚو غذا۔ دَپان، یِم ہسا چھِ زٔمیٖنَس رُڈٕ گژھنہٕ نِش بَچاوان۔ دَپان، یُس ہسا زٔمیٖنُک یہِ پیٚٹھِم تَہہ چھُ آسان، اَتھ ہسا چھِ ہَتہٕ بٔدی ؤری لَگان تیار گژھنَس، یَتھ منٛز بیول زٮ۪وراونٕچ، فصل وۄپداونٕچ صلٲحیت چھِ آسان۔ دَپان، ییٚلہِ ہسا واریاہ روٗد چھُ لاگان، چرٛوٚک روٗد گوٚو تیز روٗد چھُ لاگان، دَپان، یہِ زٔمیٖنُک تَہہ ہسا چھُ رٕڈٕ گژھان، زٔمیٖن چھِ پھانٛٹ گژھان۔ پھانٛٹ کیٛاہ گوٚو؟ یہِ چھَنہٕ فصل وۄپداونَس لایق روزان کینٛہہ، یہِ چھِ بے بَو گژھان، بنجر گژھان۔ دَپان، کُلۍ ہسا چھُ روٗد موٗلو کِنۍ پانَس اَندَر شرٛپراوان۔ اَتھ چھِنہٕ یِم زٔمیٖنَس پٮ۪ٹھ زورٕ سان دِوان وَسنہٕ، تہٕ یِتھ پٲٹھۍ چھُ یہِ روٗد وٲنۍ زٔمیٖنَس منٛز دٲخٕل گژھان تہٕ آب چھُنہٕ ضایع گژھان کینٛہہ۔ دَپان، ییٚلہِ ہسا أسۍ رٮ۪تہٕ کٲلۍ زٔمیٖندٲری چھِ کران، سَگ چھُ ضوٚرَتھ آسان واریاہ، گرم چھُ آسان، گرٛشم گوٚو گرم چھُ آسان، کۄلہٕ چھُ ہۄکھان، یُس ہسا یہِ زٔمیٖن تَلُک آب چھُ آسان، ناگَن ہُنٛد آب، تہٕ یہِ ہسا چھُ اَسہِ گژھان استعمال کران، مدد دِوان، تہٕ أتی چھَنہٕ خۄشک سٲلی گژھان کینٛہہ۔ دَپان، یِم ہسا وَنَن ہٕنٛدۍ بٔڑۍ باڈو دار تہٕ موٗلہٕ دار کُلۍ چھِ، یِم ہسا چھِ سٔہلابُک زور کم کرنَس منٛز تہِ مدد دِوان۔ دَپان، روٗدٕ وٲنۍ ہسا چھُ وَنو مٔنٛزۍ آستہٕ آستہٕ، آستہٕ آستہٕ گوٚو وارٕ وارٕ چھُ وَسان پاتھلِس کُن۔ پاتھل گوٚو یہِ مٲدٲنۍ زٔمیٖن۔ دَپان، کیٛازِکہِ یِم ہسا کُلٮ۪ن ہُنٛد گَنٮ۪ر تہٕ موٗل چھُ آسان، یِم چھِ اَتھ دِوان زورٕ سان بۄن وَسنہٕ کِہیٖنۍ تہِ۔ یِتھ پٲٹھۍ ہسا چھُ یُپ، یُپ گوٚو سٔہلاب کھسنُک خطرٕ تہِ چھُ کم گژھان۔ دَپان، کَتھ ہسا چھِ صاف زِ ییٚلہِ کُلۍ چھِ زٔمیٖنُک پیٚٹھِم مٲزیُل تَہہ بچاوُن، مٲزیُل گوٚو گُتُل فصل وۄپداونَس لایق یُس زٔمیٖن آسہِ، یَتھ پٮ۪ٹھ واریاہ فصل بَنہِ، مٲزیُل گوٚو سُے۔ تہٕ دَپان، یہِ ہسا چھُ بَچان، اَمہِ سۭتۍ سٔہلابُک خطرٕ چھُ کم گژھان۔ دَپان، رٮ۪تہٕ کالہِ ہسا چھُ آبُک سوٚتھُر ڈَنٛجہِ تھاوان، تیٚلے چھُ سٲنِس زٔمیٖنَس منٛز رٕتۍ پٲٹھۍ فصل بَوان۔ دَپان، فصل بَونہٕ خٲطرٕ ہسا گژھِ آبہٕ ہوا تہِ وَیوُن آسُن۔ کُلۍ ہسا چھِ روٗد والنَس منٛز تہِ مدد کران، ہوا صاف کران، ماحول ڈَنٛجہِ تھاوان۔ تَوَے چھُ شیخ العالم رحمتہ اللہ صٲبَن ووٚنمُت زِ یِم ہسا یِم چھِ، اَن چھُ تہٕ ییٚلہِ ہسا وَن چھِ، تیٚلے چھُ اَن۔ اگر ہسا وَن مۄکلَن تہٕ پٲداوار تہِ بَوِ نہٕ کِہیٖنۍ۔ اگر ہسا أسۍ سٲری کُلۍ کٔٹۍ ژَٹو، اِنسان ہیٚکہِ نہٕ زِندٕ روٗزِتھ۔ تِکیٛازِ ہٮ۪کو نہٕ أسۍ زِندٕ روٗزِتھ؟ یِم ہسا یِم کُلۍ چھِ، یِم چھِ سبٕز پَنہٕ ؤتھرَن ہٕنٛدۍ ذٔریعہٕ کاربن ڈاے آکسایڈ پانَس اَندَر شرٛوپراوان تہٕ آکسیٖجن چھِ واپَس ترٛاوان۔ سُے آکسیٖجن چھِ أسۍ چٮ۪وان۔ اگر نہٕ اَسہِ آکسیٖجن آسہِ تہٕ أسۍ کِتھ کٔنۍ ہٮ۪کو زِندٕ روٗزِتھ؟ تَوَے چھِ وَنان، اگر نہ سا کُلۍ آسَن کینٛہہ، تیٚلہِ ہٮ۪کو نہٕ أسۍ تہِ زِندٕ روٗزِتھ کِہیٖنۍ۔ تہٕ یِم ہسا اِنسان تہٕ بیٚیہِ واریاہ زُو زٲژ چھِ آکسیٖجَن سۭتی زِندٕ۔ اکھ اکھ سبٕز پنہٕ ؤتھٕر چھُ اکھ اکھ تھدِ پایِچ نوزُک لیبارٹری۔ یِم چھِ آکسیٖجَن پٲدٕ کران۔ یِم یِم سبٕز پنہٕ ؤتھٕر چھِ آسان، یِم چھِ آکسیٖجَن پٲدٕ کران۔ پانے سوٗنٛچِو تُہۍ، اگر نہٕ یِم کُلۍ آسَن تہٕ اَسہِ بَنہِ نہٕ آکسیٖجَن تہِ کینٛہہ تہٕ أسۍ تہِ ہٮ۪کو نہٕ زِندٕ روٗزِتھ کِہیٖنۍ۔ دَپان اَسہِ نہ سا پَزَن نہٕ کُلۍ ژَٹٕنۍ کینٛہہ۔ اگر أسۍ اَکھ کُل ژَٹو، 10 کُلۍ گژھو رُوٕنۍ۔ رُوٕنۍ گوٚو لاگٕنۍ گژھو۔ دَپان اگر ہسا وَن مۄکلَن تہٕ سیٚکیُل کَڑِ واش، ماحول ڈَلہِ، پٲداوار بَنہِ نہٕ کینٛہہ، اولوٗدگی ہُرِ تہٕ زٔمیٖنُک حُسُن راوِ۔ وۄنۍ کیٛاہ پَزِ اَسہِ کَرُن؟ اَسہِ پَزِ یِمَن وَنَن رٲچھ کَرٕنۍ، تِکیٛازِ ییٚلہِ وَن چھِ، تیٚلے چھُ اَن تہِ۔ بیٚیہِ پَزَن نہٕ اَسہِ کُلۍ ژَٹٕنۍ، اَسہِ پَزَن زیادٕ زیادٕ کُلۍ نوٚوراوٕنۍ، لاگٕنۍ پَزَن اَسہِ زیادٕ زیادٕ کُلۍ۔ بَچو، یہِ لیسن مۄکلوو اَسہِ أتھۍ سۭتۍ یہِ سبق، تہٕ اِنشاء اللہ پَگاہ کَرو أسۍ اَمِکۍ سوال جواب۔